علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، امید ہے آپ سب خیر و عافیت سے اپنے اپنے گھروں میں ہوں گے۔ میں آپ کا استاد محمد شفیع میر، گورنمنٹ SA مقدم مالہ ہری پورہ میں کام کر رہا ہوں، ایجوکیشن زون لنگیٹ، کلسٹر ہیڈ ہری پورہ۔ پیارے بچوں، کل ہم نے یہ چنار کا سبق پڑھا ہے، سبجیکٹ اردو، کلاس تھرڈ۔ اس کا آدھا حصہ، یعنی کہ یہاں تک ہم نے پڑھا ہے۔ پیج نمبر 11 نکالیے آپ اپنی اردو بک کا، اور جو پہلا پیج ہے، اس کو ہم نے کمپلیٹ کیا ہے، اس کو ہم نے مکمل کیا ہے۔ آج ہمیں یہاں سے پڑھنا ہے۔ کشمیر میں چنار کے کئی بڑے بڑے باغ ہیں۔ اگر أسۍ وٕچھو پننِس کشمیٖرس منٛز، ییٚتہِ چھِ واریاہ بٔڑۍ بٔڑۍ بونہِ باغ، چنار ہم بونہِ کو بولتے ہیں۔ حضرت بل کے قریب چنار کا ایک بہت بڑا باغ ہے۔ دَپان یُس حضرت بل درگاہ چھُ، اَتہِ ہسا چھُ اَتھ نزدیٖک اکھ بوٚڑ بونہِ باغ، اسے نسیم باغ کہتے ہیں۔ تَتھ چھِ وَنان ٹاٹھیو بچو نسیم باغ۔ یُس حضرت بلس منٛز اکھ بوٚڑ بونہِ باغ اکھ چھُ، تَتھ کیٛاہ چھِ وَنان؟ تَتھ چھِ وَنان نسیم باغ۔ یہ مغل بادشاہ شاہ جہاں نے لگوایا تھا۔ دَپان یُس یہِ باغ چھُ، یُس یہِ بونہِ باغ چھُ، یُس نسیم باغ یَتھ ناو چھُ، یِم بونہِ ہسا چھِ لاجمَژ کٔمۍ؟ یہِ ہسا اوس مغل بادشاہ اکھ، یَس ناو اوس شاہ جہاں۔ کیٛاہ اوس ناو؟ شاہ جہاں۔ نشاط، شالیمار اور ہٲروَن میں بھی چنار کے بڑے بڑے درخت ہیں۔ اگر أسۍ وٕچھو، نشاطس منٛز تہِ چھِ یِوان بونہِ کُلۍ وٕچھنہٕ، ہٲروَنس منٛز تہِ چھِ یِوان، تہٕ یا شالیمار تہِ چھِ یِوان یِم بونہِ باغ وٕچھنہٕ۔ ڈل کے بیچ میں ایک چھوٹا سا پارک ہے۔ دَپان یُس درگاہَس منٛز، حضرت بلَس منٛز ڈل چھُ، تَتھ ڈلَس منٛز ہسا چھِ اکھ لۄکٕٹ اکھ، ڈلَس منٛز باغن چھِ لۄکٕٹ اکھ پارک اکھ۔ اس پارک کے چار کونوں پر چنار کے چار درخت ہیں۔ دَپان اَتھ یُس یہِ پارک اکھ چھُ، اَتھ پارکہِ چھِ ژورَن کوٗنن منٛز ژور بونہِ۔ اسے چار چناری کہتے ہیں۔ دَپان اَتھ کیٛاہ چھِ وَنان؟ اَتھ چھِ وَنان ٹاٹھیو بچو چار چناری۔ یُس ڈلس منٛز اکھ لۄکٕٹ مۄکٕٹ پارک اکھ چھِ، اَتھ پارکہِ چھِ ژورَن کوٗنن منٛز ژور بونہِ لگٲیِتھ، تہٕ تَوَے چھِ اَتھ وَنان چار چناری۔ چنار کی لکڑی بہت سخت ہوتی ہے۔ دَپان یُس یہِ بونہِ ہٕنٛز لٔکٕر آسان چھِ، یہِ ہسا چھِ واریاہ سخت آسان، واریاہ دٔر آسان۔ اس سے کئی کارآمد چیزیں بنائی جاتی ہیں۔ دَپان اَتھ چھِ واریاہ تِم چیٖز یِوان بناونہٕ اَمہِ چہِ لٔکرِ، یِم سانہِ خٲطرٕ واریاہ فٲیدٕ مند آسان چھِ۔ چنار کی عمر بڑی لمبی ہوتی ہے۔ دَپان یُس اَمہِ بونہِ ہٕنٛز وٲنٛس آسان چھِ، اَتھ ہسا چھِ واریاہ وٲنٛس آسان بنسبت باقیو کُلیو نِش۔ یہ کئی سو سال تک ہرا بھرا رہتا ہے۔ دَپان یہِ ہسا چھُ واریاہَن ؤرۍیَن روزان سرسبز۔ جب چنار زیادہ بوڑھا ہو جاتا ہے، دَپان ییٚلہِ یہِ واریاہ وٲنٛسہِ یِوان چھُ، ییٚلہِ یہِ بُڈٕ گژھان چھُ، تو اس کا تنا کھوکھلا ہو جاتا ہے۔ دَپان پَتہٕ چھُ اَتھ منٛز گژھان اَکھ کھوکھلا۔ کھوکھلا گوٚو خالی، بوسیٖدہ، یعنی کہِ منٛز چھُ آسان یہِ کھۄکھرُے یوت روٗدمُت، اَتھ چھُنہٕ منٛز آسان کِہیٖنۍ۔ کھوکھلے تنے میں اتنی جگہ ہوتی ہے، دَپان اَتھ کھۄکھرِس منٛز چھِ ییٖژاہ جاے آسان، جس میں کئی آدمی بیٹھ سکتے ہیں۔ دَپان یَتھ منٛز واریاہ نفر ہٮ۪کَن اَکے ساتہٕ بِہِتھ۔ اس قسم کے کھوکھلے تنے والے چنار کشمیر میں موجود ہے۔ دَپان اَمہِ قٕسمٕچ بونہِ چھِ کشمیٖرَس منٛز واریاہ موٗجوٗد، یِمَن یِم کھۄکھٕرۍ گٔمٕتۍ چھِ۔ کشمیر سے باہر بھی کہیں کہیں چنار کا درخت ملتا ہے۔ دَپان أسۍ اگر أسۍ کشمیٖر نٮ۪بر وٕچھو، تَتہِ تہِ چھِ یِوان بونہِ لَبنہٕ، تَتہِ تہِ چھِ یِوان بونہِ وٕچھنہٕ۔ لیکن وہ قد و قامت میں کشمیر کے چنار کا مقابلہ نہیں کر سکتا۔ دَپان یُس اَمیُک قد و قامت چھُ آسان، جسامت چھِ آسان، لمبٲیی چھِ آسان، زیچھر چھِ آسان، بَجر چھُ آسان، سُہ چھُنہٕ ییٖژاہ بٔڑ آسان کینٛہہ، ییٖژاہ کہِ کشمیٖرَس منٛز بونہِ یِم بَجہِ چھِ آسان۔ اَمہِ پَتہٕ پَرو أسۍ یہِ باقٕے ہنا صُبحَس۔ باقٕے وَسَلام۔